اہن حظ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ بوے حظ چھُ کورِ ہُنٛد۔ کِتھ کٔنۍ چھِ أمۍ سٕنٛز موج ؤدۍ ؤدۍ وَنان میٲنِس أمِس اولادَس کٔرۍتو مدد۔ یہِ چھُ ییٚکیٛاہ وٕنکیٚس بے سہارٕ۔ یِمَن چھُ موسم بَچہِ، بہٕ چھَس یَژھان یہِ گوٚژھ مےٚ ٹھیٖک گژھُن۔ بالاجی ٹریفکَس کٔرِو مدد۔ 7 دۄہَن اندر چھُ علاج، اگر نہٕ 7 دۄہَن اندر اَسہِ ڈاکٹر ہیٚکو پَتہٕ کِہیٖنۍ کٔرِتھ، پَتہٕ چھِ ہِشی کَتھا۔ وۄنۍ چھُس بہٕ کٔشیٖرِ ہِنٛدِس عوامَس کران، فی سبیل اللہ کٔرِو مدد۔ رۄب سٕنٛدِ رضا خٲطرٕ، یہِ چھُ ییٚتہِ تہِ موٗجوٗد تَتہِ تہِ۔ اگر نہٕ تُہۍ مدد ہیٚکِو کٔرِتھ، کیٛازِ مےٚ چھُ یہِ مکان کورِ تیٚلہِ کٕنُن، ییٚتہِ چھُنہٕ پَنُن کینٛہہ، یَتھ منٛز چھُ گورمٮ۪نٛٹُک لینٛڈ اَسہِ 6 مرلہٕ۔ فی سبیل اللہ، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ یہِ اجر چھُ رۄبَس نِش، حج چھُ کَرُن، حج کَرُن خانہ کعبَس، ییٚتی کٔرِو حج۔ تُہۍ وٕچھِو، یِمن بٔچن آسہِ نہٕ نِندٕر تہِ واللہ یِوان کِہیٖنۍ۔ یہِ چھُ ییٚتنَس چھُ یِمن سۭتۍ یژھو کَتھ کَرٕنۍ، یِم چھِ ییٚتنَس أہٕنٛز فیملی، موج چھَس ییٚتنَس۔ کیٛاہ چھَکھ موجی یژھان وَنُن؟ کٲشرٮ۪ن لُکن پٮ۪ٹھ چھا اُمید یِم کَرن مدد؟ وَنان دُنیہِکٮ۪ن خلقن، اَسہِ پٮ۪ٹھ کٔرِو مہربٲنی، أمِس کٔرِو مدد۔ نِندٕر چھا راتس یِوان؟ نِندٕر چھا یِوان أمِس؟ نہ چھَم نِندٕر یِوان، نہ چھَم یِوان کینٛہہ۔ بہٕ چھَس آسان راتَس بِہِتھ بیدار، ییٚکیٛاہ یِم بیٚنہِ چھَس، یِم تہِ آسان راتَس بِہِتھ وَدان۔ أسۍ کیٛاہ ہٮ۪کو کٔرِتھ؟ وۄنۍ چھُ تۄہہِ تام، وۄنۍ چھُ دُنیہِکٮ۪ن خلقَن تام۔ یِمَن اولادَن، نیٚچِوۍ چھِ، کورِ چھِ، بٲے چھِ، بیٚنہِ چھِ، اگر یِم ہٮ۪کَن مدد۔ وَنان اَسہِ گوٚژھ أمِس علاج گژھُن۔ اَسہِ کَرے واریاہ میٖڈیا والٮ۪ن فون، مگر تُل نہٕ فون کٲنٛسے۔ اَسہِ چھِ یِمَن 3 دۄہَن منٛز سۄمبراوٕنۍ رۄپیَس 12 لَچھ۔ یِمَن چھِ اگر نہٕ 12 لَچھ گژھن 3 دۄہَن منٛز جمع تہٕ یِم ژھٕنو۔ أسۍ چھِ وَنان، أمِس گژھِ پرٛابلِم، تِکیٛازِ مےٚ چھُ موسم، مےٚ چھُ خام عیال، مےٚ چھُ کورے یاژٕ، مےٚ چھُ نیُک اکھ لۄکُٹ۔ اَسہِ چھُنہٕ کانٛہہ سہارٕ، أسۍ کٕنان زٔمیٖن زِراعت اوس سُہ کُن، سُہ لوگ گوٚمُت 2021 پٮ۪ٹھ گوٚمُت اَسہِ لاگان۔ وۄنۍ چھِ یِمَے کَمرٕ اَکھ زٕ اَسہِ بَنٲومٕتۍ، تِم تہِ چھِ اَسہِ دِتمٕتۍ۔ کیٛاہ اُمید چھےٚ کٲشرٮ۪ن لُکن پٮ۪ٹھ مدد کرنہٕ؟ اہن حظ۔ خاص کٔرِتھ چھُس بہٕ پرٛٮ۪تھ أکِس ماجہِ گُلۍ زٕ گٔنٛڈِتھ گُزٲرِش کران، کیٛازِ ماجہِ چھِ آسان پتہ یہِ اولاد دود کیٛاہ چھُ۔ یہِ موج کِتھ کٔنۍ چھِ زارٕ زارٕ ودان أمِس اولاد سٕنٛدِ باپتھ۔ یہِ چھُ بٮ۪مار، أمِس چھِ علاج خٲطرٕ واریاہ پونٛسہٕ لگان۔ یہِ بوے تہِ چھُ عیالہٕ وول، ییٚمِس ماجہِ اللہ تعالیٰ ہن یوٗتاہ توفیٖق آسہِ دیُتمُت۔ بہٕ وَنہٕ نہٕ کینٛہہ، ویٖڈیو کٔرۍزیو شیئر۔ ییٚمِس بیٚنہِ بٲیِس، ییٚمِس نوجوانَس، بہٕ چھُس کشمیٖر کِس پوٗرٕ اُمتِ مُسلمَس گُلۍ زٕ گٔنٛڈِتھ گُزٲرِش کران۔ ییٚمِس بیٚنہِ بٲیِس اللہ تعالیٰ ہن یوٗتاہ توفیٖق آسہِ دیُتمُت، رۄپَے 10 رۄپیہِ، ییٚمِس ییٖتِس اَتھٕ واتہِ، سُہ کٔرۍزیو أمِس بٲیِس بھرپوٗر مدد۔ کیٛازِ ماجہِ ہُنٛد وَدُن چھُ اِنسانَس جِگر ژَٹان۔ موج ٲسۍتن کٲنٛسہِ تہِ ہٕنٛز، پنٕنۍ موج کتہِ بنہِ؟ یہِ کِتھ کٔنۍ چھےٚ لاچٲری ہٕنٛدِس عالمس منٛز دِل پھٕٹِتھ پرٛٮ۪تھ أکِس کٲشرِس ونان، مےٚ کٔرۍتو بھرپوٗر مدد، کیٛازِ بہٕ ہٮ۪کہٕ ہا ییٚمِس پننِس نوجوان نیٚچوِس علاج کٔرِتھ۔ أمِس ماجہِ ہُنٛد یہِ ودُن، أمِس ماجہِ ہُنٛد یہِ منٛگہٕ منٛگ گژھِ نہٕ ضایع گژھُن کینٛہہ۔ کشمیٖریت ٲس تہِ زِندہ باد تہٕ کشمیٖریت روزِ تہِ ہمیشہِ انشاءاللہ زِندہ باد۔ وۄنۍ ییٚمِس بہٕ چھُس بیٚیہِ اَکہِ لَٹہِ گُزٲرِش کران، ییٚمِس ییٖتِس اَتھٕ واتہِ، سُہ کٔرۍزیو مدد۔ آز چھُ یہِ بوے مجبوٗر، پگاہ آسہِ اَسہِ منٛز کٲنٛسہِ ہٕنٛز نوجوان کوٗر، نوجوان نیٚچوٗ، یِتھَے کٔنۍ مجبوٗر۔ کٲنٛسہِ چھُنہٕ آسان شوق کٲنٛسہِ منٛگنُک، یہِ چھِ آسان اللہ تعالیٰ سٕنٛز آزمٲیش۔ اللہ تعالیٰ مہٕ کٔرِن کٲنٛسہِ أکِس محتاج پننہِ ورٲے کٲنٛسہِ منٛگنُک۔ عزتہٕ وول چھُ آسان پرٛٮ۪تھ کانٛہہ۔ یِتھ کٔنۍ سوشل میٖڈیاہَس کھسُن چھُنہٕ آسان کٲنٛسہِ بیٚنہِ، کٲنٛسہِ ماجہِ، کٲنٛسہِ نوجوانَس شوق۔ مگر غُربت تہٕ لاچٲری تہٕ یہِ بٮ۪مار دٲری چھِ اِنسانَس وَتہِ پٮ۪ٹھ پتھر ترٛاوان۔ یہِ بٮ۪مار دٲری چھِ اِنسانَس کمر پھٕٹراوان۔ بیٚیہِ کٔرۍزیو سارنٕے ہٕنٛدِ خٲطرٕ دُعا، یِم تہِ بٮ۪مار چھِ، ہسپتالن منٛز چھِ بٮ۪مار، مدِ نظر چھِ بٮ۪مار، گرن منٛز چھِ بٮ۪مار، تِم تہِ چھِ بٮ۪مار یِمن نہٕ کانٛہہ داد بوزنہٕ وول چھُ، یِمن نہٕ علاج خٲطرٕ اخراجات چھِ کِہیٖنۍ۔ وۄنۍ ییٚمِس بیٚنہِ بٲیِس اللہ تعالیٰ ہن یوٗتاہ توفیٖق آسہِ دیُتمُت، سُہ کٔرۍزیو أمِس ماجہِ تہٕ بٲیِس بھرپوٗر مدد۔ باقٕے تھٲینو اللہ تعالیٰ پننِس حفظ و امانس منٛز۔ باقٕے مِلو کُنہِ نٔیِس ویٖڈیوَس منٛز۔ توٚتام چھُ اللہ حافظ۔